بسم اللہ، الصلاة والسلام علی رسول اللہ وبعد۔ درس چھُ اَسہِ وٕنکیٚنَس عمدۃ الاحکامُک، اور أسۍ ٲسۍ اَتھ منٛز پَران کتاب النکاح، پَتہٕ پوٚر اَسہِ کتاب الطلاق۔ اب ہم آئیں گے باب العدہ کی طرف، باب العدۃ۔ اور یہِ آسہِ تۄہہِ کِتابہِ منٛز حدیث نمبر، الحدیث الاول ہوگا اس میں، حدیث نمبر 312 چھُ مےٚ ییٚتٮ۪تھ، اَتھ ہیٚکہِ ٲسِتھ نُسخَس منٛز اورٕ یورٕ تہِ، باب العدۃ۔ حدیث کو پڑھنے سے پہلے أسۍ وٕچھو گۄڈٕ مختصر گۄڈٕ اَکھ مقدمہ، عدت کَتھ چھِ وَنان، عدتٕچ حکمت کیٛاہ چھِ شریعتَس منٛز، ٹھیک ہے نا؟ یہ سبیعۃ اسلمیہ کی حدیث ہے، ملا؟ ہاں، حدیث کو پڑھنے سے پہلے أسۍ وٕچھو گۄڈٕنٮ۪تھ کہِ عدت کیٛاہ گٔے، عدتٕچ حکمت کیٛاہ چھِ، عدتُک فٲیدٕ کیٛاہ چھُ۔ پہلے ہم اس چیز کو ایڈریس کریں گے۔ یہ جو العدۃ ہے نا، یہ اسم ہے، عربی زبانہِ منٛز کیٛاہ چھُ یہِ؟ اور یہِ چھُ درٛامُت من العدد۔ کَمہِ منٛز درٛامُت؟ عدد کَتھ ٲسۍ وَنان؟ گٔنٛزراوُن نا کانٛہہ چیٖز، کاوُنٛٹ کَرُن کانٛہہ چیٖز۔ اور ییٚتٮ۪ن یہِ گوٚو لُغوی طور۔ والمراد بہ ہنا، اور شرعی طور یُس اَسہِ ییٚتٮ۪تھ چھُ درکار، تربص من فارقها زوجها بموت او طلاق الى اجل مسمى۔ دیکھو، عدت کتھ چھِ ونان؟ لکھیے آپ۔ العدۃ عدہ کس کو کہتے ہیں؟ تربص، تربص من فارقها، فارقہ ہوتا ہے علیحدگی، من فارقها زوجها بموت، بموت او طلاق، او طلاق الى اجل مسمى، مسمى۔ تربص من فارقها زوجها بموت او طلاق الى اجل مسمى۔ یعنی سۄ مدت، اس سے مراد وہ مدت جس میں وہ عورت ٹھہرتی ہے، سُہ ٹایم، سُہ ٹایم پیریڈ یتھ منٛز اکھ عورت چھِ رُکان۔ کس وجہ سے؟ اپنے شوہر سے وفات یا طلاق کے ذریعے جدا ہو جائے، چاہے کوئی شوہر اس کو طلاق دے یا کسی کا شوہر فوت ہو جائے۔ جس مدت تک وہ رکتی ہے نا، کس لیے رکتی ہے؟ دوسرے نکاح کے لیے۔ اس مدت کو ہم کیا کہتے ہیں؟ عدت۔ یہِ آو سمجھ؟ چاہے خاندار گُزریس، چاہے طلاق دِیَس خاندار، یتھ ٹایم پیریڈس تام سۄ رُکان چھِ بیٛاکھ نکاح کرنہٕ نِش، اس کو ہم کہتے ہیں عدت۔ وقد اوجب اللہ العدۃ لحکم عظیمۃ۔ عدتُک حکمت کیٛاہ چھِ؟ أکِس خاتوٗنہِ پٮ۪ٹھ کیٛاہ چھکھ تھٲومٕژ عدت؟ یہ بڑا اہم نکتہ ہے۔ حکمت العدۃ۔ کہتے ہیں کہ اس کی عظیم حکمتیں ہیں، اس کی عظیم حکمتیں ہیں۔ آخر ایک عورت پر شریعت نے عدت کیوں رکھی ہے؟ اس کی عظیم حکمتیں ہیں۔ اکھ حکمت چھِ امِچ، پہلی حکمت کیا ہے؟ کہتے ہیں کہ الحکم، نمبر 1، الحکم ببراءة الرحم، ببراءة الرحم حتى تختلط، تاکہ اختلاط نہ ہو جائے المیاہ۔ ٹھیک ہے؟ اور اس سے کیا ہوگا؟ وتشتبہ الانساب، نتیجہ نیرِ نتہٕ گژھن نسب یِم چھِ، یِم گژھن مشتبہ۔ وتشتبہ الانساب۔ یہِ چھُ گۄڈٕنِچ حکمت۔ شریعتن تھوٚو أکِس خاتوٗنہِ اَمہِ موٗجوٗب رُکُن اَتھ عدتس تام، تاکہِ استبراء الرحم گژھِ۔ رحم، یَتھ أسۍ وَنان چھِ بچہِ دٲنۍ، رحم، ٹھیٖک ہے؟ یُس یہِ 3 رٮ۪تھ چھَنہ گیپ آسان، یۄس طلاق یافتہ خاتوٗن آسہِ، یعنی حیض، والمطلقات یتربصن بانفسہن ثلاثة قروء۔ أکِس طلاق یافتہ خاتوٗن کۭتِس کالس چھُ رُکُن؟ 3 رٮ۪تن۔ یا اسی طرح سے جس کا شوہر فوت ہوا، آگے ہم اسی کی عدت پہ بات کریں گے، 4 مہینے 10 دن۔ یا کوئی حاملہ ہوگی تو وضع حمل، جب وہ بچے کو جنم دے گی، أمِس مۄکلہِ عدت۔ یہِ کیٛازِ چھِ آسان؟ تاکہِ رحمٕچ لگہِ اَسہِ پتہ، یہ بچہ کسی اور کی طرف منسوب نہ ہو جائے، یہ بچہ کسی اور کی طرف، کیٛازِکہِ 3 رٮ۪تن منٛز گژھِ حمل واضح، گژھِ نا تیٚلہِ؟ تَمہِ سۭتۍ لگہِ اَسہِ پتہ کہِ یہِ بچہِ کٔمۍ سُنٛد چھُ۔ اور مشتبہ گژھن نہٕ نسبہٕ گژھنہِ، یعنی ایک بچے کو دوسرے کی طرف منسوب کیا جائے، اَمہِ سۭتۍ گٔے نا پانہٕ ؤنۍ، اللہ تعالیٰ بچٲیِن، نسبے مشکوک۔ لہذا شریعتن چھُ گۄڈٕنیُک حُکم، یعنی حکمت تھٲومٕژ عدتس منٛز، استبراء رحم گژھِ گژھُن، یعنی یہِ گژھِ واضح گژھُن، أمۍ سٕنٛدِس رحمِ مادرس منٛز ما چھُ بچہِ، سُہ تہِ ترِ تیٚلہِ فِکرِ یہِ کٔمۍ سُنٛد چھُ، کیٛازِ بچہِ کٔمِس کُن چھُ آسان منسوٗب؟ مٲلِس کُنتھ۔ نمبر 2 اَمِچ حکمت، بیان عظمت النکاح، بیان عظمت النکاح۔ اَتھ منٛز چھِ نِکاحٕچ عظمت۔ وۄنۍ ہے طلاق لوٚگ، نِکاحٕچ عظمت کِتھ پٲٹھۍ چھِ؟ تِکیٛازِ لہ من حرمة ما اوجب ان یکون لہ حریم فاصل بین العقد الاول والثانی۔ کِتھ پٲٹھۍ؟ ییٚلہِ شریعتن ووٚن نا العقد الاول، العقد الاول، سُہ گوٚو یِہوٚے یُس گۄڈٕنِکِس شوہرس سۭتۍ اوس نِکاح۔ ییٚلہِ وۄنۍ طلاق دیُت، اَتٮ۪ن تھوٚوُن اکھ فاصل، فاصل تھوٚوُن عدت۔ فاصل کیٛاہ چھُ؟ أکہِ یہِ عدت۔ پتہٕ چھُ العقد الثانی، العقد الثانی۔ سیوٚدُے ووٚنُن نہٕ ڈایریکٹ، ییٚمۍ دیُت طلاق تہٕ وَلہٕ سا کٔرِن سا بیٛاکھ نِکاح۔ گوٚو اَمہِ سۭتۍ کیٛاہ ترِ تیٚلہِ فِکرِ اَسہِ؟ اَمہِ سۭتۍ توٚر تیٚلہِ فِکرِ، شاید، اللہ بچٲیِن، ییٚلہِ أمِس دَپو نا خاتوٗنہِ، دَپوس، نیر سا، ژےٚ چھُے اِجازت، کالہٕ دیُتُے ژےٚ شوہرن طلاق، ژٕ ہٮ۪کَکھ صُبحُک بدل نِکاح کٔرِتھ۔ اَمہِ سۭتۍ ترِ فِکرِ، أمِس تہِ ؤژھ تھپھ۔ اور یہِ چھِ ٲسمٕژ یَژھانٕے، یہِ گٔے دفعہ گژھُن۔ یہِ بَنہِ نِکاح تیٚلہِ مذاق۔ ہے، پرٛٮ۪تھ کانٛہہ کَرِ نہٕ تیٚلہِ یی۔ سُہ دَپہِ نا، وَلہٕ ہے، مےٚ آیہِ نہٕ برآمدی، ژھٕنِو سا بَلاے۔ مگر شریعتن تھوٚو نِکاحُک یہِ عقدُک عظمت، اور یہِ تھوٚوُن یُتھ عظیٖم، اَتھ دوٚپُن، نہ، اَتھ گژھِ فاصل آسُن منٛز باگ ضروٗری۔ تاکہِ کٲنٛسہِ گژھِ نہٕ یہِ چیٖز پٔتۍ کِنۍ گژھُن، شاید ٲس یہِ تہِ یَژھان یی۔ بس سمجھ میں آئی؟ یہِ چھےٚ دوٚیِم حکمت۔ تو اسی طرح کہتے ہیں کہ فلا یجترئ احد ان یحوم حولہما، کوئی جرأت نہ کرے۔ مثال کے طور پر، وۄنۍ زَن اوس یہِ گۄڈٕنیُک طلاق، طلاق رجعی۔ شریعت کیا کہتی ہے؟ طلاق رجعیَس منٛز چاہے صراحتاً کانٛہہ نِکاحُک پیغام دی، چاہے کنایتاً اشارن منٛز نِکاحُک پیغام دی، دۄشوے پیغام دِنۍ کیٛاہ چھِ؟ حرام۔ یُس ہا رجعی طلاق آسہِ، کیٛازِ حق کٔمۍ سُنٛد چھُ اصلی؟ پننِس شوہر سُنٛد۔ تی چھُ وَنان، دَپان، ولا یجترئ احد ان یحوم حولہما، یہِ نہٕ کٲنٛسہِ یہِ جُرأت گژھِ، سُہ لگایہِ اَتھ حرمت کِس حدوٗدس منٛز چکر۔ حرمتُک حدوٗد مطلب گوٚو یی، یہِ چھُ وُنہِ ہُمۍ سٕنٛزٕے گرٕ واجیٚنۍ، بیٚیِس چھُنہٕ اِجازت یہِ کَرِ اَتھ منٛز دخل اندٲزی۔ نَتہٕ اگر دَپوس، ہے، ژےٚ چھے نہٕ عدت وِدت کِہیٖنۍ، کالہٕ لوٚگ طلاق، صُبحَس ہا چھِ أمِس خانٛدر کَرُن، یہِ کَرِ ہا بدل نِکاح۔ گوٚو یہِ روزِ ہا نہٕ تیٚلہِ۔ گوٚو شریعتن تھوٚو اَمیُک تحفظ اَسہِ۔ فکیف بأن یطلب نکاح امرأة ذات زوج، کِتھ پٲٹھۍ گژھِ مُمکِن کہِ أکِس شوہر واجنہِ خاتوٗن دِمو أسۍ نِکاحُک پیغام؟ ییٚلہِ نہٕ ییٚتٮ۪ن اِسلامن اِجازت دیُت کہِ یوٗت کال نہٕ أمِس 4 رٮ۪تھ 10 دۄہ أمِس خانٛدار گُزریو، یا اسی طرح سے أمِس ترٛیٚیِم طلاق، طلاقِ بائن لوٚگ، یوٗت کال نہٕ تٔمِس ترٛےٚ قروٗ گژھن، تیوٗت کال چھُنہٕ۔ وۄنۍ أمِس طلاقِ رجعی چھُ، یہِ چھُ آلریڈی شوہر دیٖدہ، اَسہِ کَتہِ دی اِسلام اِجازت کہِ تُہۍ دِیِو أمِس نِکاحُک پیغام؟ یہِ آیا حکمت وۄنۍ سمجھ؟ تی چھُ وَنان، دَپان، ولذا حرمت الخطبة صریحا فی العدة۔ تَوَے چھُ عدتس منٛز صراحتاً، وٕچھِو دۄشوٕنی، چاہے کٲنٛسہِ خانٛدار چھُ گُزریومُت، چاہے کٲنٛسہِ طلاق چھُ لوٚگمُت، چاہے رجعی طلاق چھُ، صراحتاً چھُ ترٛیٚشوٕنی نِکاحُک پیغام دیُن حرام۔ صراحتاً، ہاں، وۄنۍ أمِس خانٛدار گُزریو یا طلاقِ بائن چھُ لوٚگمُت، تٔمِس ہٮ۪کو اشارتاً، لیکن طلاقِ رجعی واجنہِ خاتوٗن ہٮ۪کو نہٕ اشارتاً تہِ طلاق یا تہِ نِکاحُک پیغام دِتھ، کیٛازِ سۄ چھِ وُنہِ کٔمۍ سٕنٛدِس یَتھ منٛز؟ سابقہٕ شوہر سٕنٛدِس حقس منٛزٕے وُنہِ۔ بیٚیہِ کیٛاہ چھُ اَتھ منٛز؟ ومنها تعظیم حق الزوج الاول۔ اَتھ منٛز چھُ خانٛدار سُنٛد حق۔ ترٛیٚیِم کیٛاہ وَنو أسۍ؟ ومنها تعظیم حق الزوج الاول۔ گۄڈٕنِکِس خانٛدار سُنٛد حق چھُ یِوان تھاونہٕ اور تَمِچ عظمت، سُہ چھُ عظیٖم۔ ییٚمہِ أمِس چاہے خانٛدارن طلاق دیُت یا خانٛدار گُزریو أمِس، تٔمۍ سُنٛد حق سُہ آو تھاونہٕ عظیٖم۔ فتحبس المرأة نفسها احتراما۔ تِکیٛازِ یہِ کیٛازِ چھُ رُکاوان پنُن پان بیٛاکھ نکاح کرنہٕ نِش ییٖتِس ٹایمس عدتس منٛز؟ احتراماً۔ راتھ گُزریو خانٛدار، صُبحس زن دپوس نیر کر نکاح۔ یہِ چھُنہ باسان یِہوٚے، أمِس چھُنہٕ کانٛہہ نۄقصانٕے باسان اَمہِ سۭتۍ۔ لیکن ییٚلہِ أمِس شریعتن ووٚن، 4 رٮ۪تھ 10 دۄہ چھی گُزارٕنۍ، بیٚیہِ چھی سوگ تہِ مناوُن، آگے ہم اس پہ بھی بات کریں گے، تو اس سے پتہ چلتا ہے کہ پہلے شوہر کا احترام کیا تھا۔ شریعتن کِژھ حرمت ٲس تھٲومٕژ گۄڈٕنِکِس خانٛدارس، کِژھ عظمت ٲسنس تھٲومٕژ۔ حتى لا يقال، دپان توے گژھِ نہٕ کانٛہہ وَنُن، اگر أمِس عدت آسہِ ہا نہٕ کِہیٖنۍ، تیٚلہِ وَنہِ ہا کانٛہہ، انها كانت على الملل منه۔ یہِ تہِ ٲس تٔمِس نِش آمٕژ تنگ۔ یہ بھی اکتاہٹ کا شکار ہو گئی تھی، بیزاری کی حالت میں تھی، یہِ شک گژھِ نہٕ گژھُن کِہیٖنۍ نہٕ۔ ولذلك حرمت أمهات المؤمنين بعد النبي۔ یِم پیغمبر صٲبنہِ گرٕ واجنہِ چھِ، یِم چھِ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ وفات پتہٕ اُمتس پٮ۪ٹھ حرام۔ کیٛازِ یِم چھِ اُمت چہِ ماجہِ، یِم کیٛاہ چھِ اُمتس پٮ۪ٹھ حرام؟ آو کانٛہہ سمجھ؟ ومنها إبقاء حق الزوج في مراجعة، بیٚیہِ چھُ بیٛاکھ اکھ حکمت، ییٚمِس طلاقِ رجعی آسہِ، تٔمِس چھُ موقعہٕ، ژٕ ہسا ہٮ۪ککھ بیٚیہِ تہِ رجوع۔ اگر أمِس مۄکلے نا یہِ حق، أمِس دَپیو طلاق لوٚگ، نیر سا ژٕ، وۄنۍ ما روزیو ہُمِس رجوع کرنُک حق۔ مگر ییٚلہِ رجوع طلاق چھُ، طلاقِ رجعی چھُ، أمِس روزِ بیٚیہِ تہِ موقعہٕ، یہِ ہیٚکہِ یہِ موقعہٕ فٲیدٕ تُلِتھ، یہِ ہیٚکہِ رجوع کٔرِتھ تہٕ یہِ ہیٚکہِ أمِس سۭتۍ بیٚیہِ نکاح کٔرِتھ۔ یہِ آو سمجھ وۄنۍ؟ گوٚو وۄنۍ کیٛاہ توٚر مۄختصرن فِکرِ؟ عدتس منٛز چھا أکِس خاتوٗنہِ ہٕنٛدِ خٲطرٕ حکمت کِنہٕ کِہیٖنۍ نہٕ؟ أسۍ کیٛاہ وَنو؟ شریعت چھُ وٕچھان کُنہِ تہِ چیٖزس اندر یۄس حرمت چھےٚ نا آسان، یا أسۍ وَنو عظمت چھےٚ نا قٲیِم گژھان، لُکھ چھِنہٕ پتہٕ تتھ قریٖب تہِ ہٮ۪کان گٔژھِتھ، تِم کرن نہٕ ہٮ۪مت۔ گوٚو یُس یہِ عدت گُزارٕنۍ أمِس خاتوٗنہِ، یہِ چھِ أمۍ سٕنٛز، کیٛاہ وَنو، یہِ کُنہِ چیٖزٕچ حرمت اور عظمت قٲیِم کرنہٕ خٲطرٕ، تاکہِ لُکھ گژھن أمِس قریٖب گژھٕنۍ۔ ہاں، پتہٕ مۄکلے أمِس یہِ عدت، اس کے بعد یہ بن سنورے گی، اس کے بعد یہ دوبارہ نکاح کرے گی، اس میں کوئی مسئلہ ہے، لیکن شریعتن چھِ أمِس یہِ عدت تھٲومٕژ۔ اب ہم حدیث کی طرف آئیں گے۔ الحدیث الاول، یہِ میلہِ تۄہہِ باب العدہس منٛز گۄڈٕنیُک حدیث۔ عن سبیعة الاسلمیة، یہِ چھِ خاتوٗن اکھ، أمِس کیٛاہ چھُ ناو؟ سبیعہ الاسلمی۔ یہِ چھُ اُہُنٛدُے واقعہ، یہِ چھُ پنُن واقعہ پانے ذِکِر کران۔ انها كانت تحت سعد بن خولہ، دپان بہٕ ہسا ٲسٕس تحت، مُراد چھِ اتٮ۪ن نکاحس تحت، نکاحس منٛز۔ یعنی میون شوہر کُس اوس؟ سعد بن خولہ۔ گوٚو سعد بن خولہس تہٕ بیٚیہِ سبیعۃ اسلمیس اوس پانہٕ ؤنۍ کیٛاہ گوٚمُت؟ نکاح۔ یِم ٲسۍ بٲژ زٕ۔ اور وهو من بنی عامر ابن لؤی۔ یہِ کَمہِ قبیٖلُک اوس؟ بنی عامر ابن لؤی۔ یہِ چھُ قبیٖلہٕ۔ اَمیُک اوس أمِس خانٛدار، اَمہِ قبیٖلُک۔ وكان ممن شهد بدرا۔ یہِ چھُ تِمو اندر یِمو معرکہ بدرس منٛز تہِ چھِ شرکت کٔرمٕژ۔ گوٚو یہِ چھُ کَمو صحابیو اندر؟ بدری صحابو اندر۔ کُس؟ سعد بن خولہ۔ فتوفي عنها في حجة الوداع۔ مگر ییٚلہِ حجۃ الوداع گوٚو، غالباً گوٚو یہِ 8 ہجری منٛز کِنہٕ 9 ہجری منٛز؟ فتح مکہ گوٚو 8 ہجری منٛز، شاید گوٚو 9 ہجری منٛز یہِ۔ 9 کِنہٕ 10 ہجری منٛز؟ 10 ہجری منٛز۔ حجۃ الوداع ٲخری۔ یہِ گُزریو۔ حجۃ الوداع کہِ ؤری کیٛاہ گُزریو؟ مگر وهي حامل۔ بہٕ ٲسٕس اَمہِ وِزِ پریگننٹ۔ مےٚ اوس اللہ تعالیٰ ہن دیُتمُت امانت۔ حاملہ ٲسٕس بہٕ۔ فلم تنشب أن وضعت حملها بعد وفاته۔ فلم تنشب۔ أمۍ چھُ یپٲرۍ لیوٚکھمُت، یعنی تلبث۔ فلم تلبث كثيرا إلى أن وضعت۔ مےٚ درٛاو نہٕ پتہٕ زیادٕ ٹایم کینٛہہ۔ زیادٕ ٹایم مطلب کہِ زیادَس ٹایمَس روٗز نہٕ حمل۔ أڑۍ چھِ وَنان، دَپان أکِس رِوایتَس منٛز چھِ آمُت سبع لیال، 7 رٲژٕ، أڑِس منٛز چھِ آمُت شہران، 2 رٮ۪تھ۔ اَمہِ پَتہٕ گٔے مےٚ وضعِ حمل، چاہے 7 دۄہہِ بعد، چاہے 2 رٮ۪تۍ بعد۔ زیادٕ ٹایم اوس نہٕ، مےٚ گٔے وضعِ حمل، یعنی بَچہٕ زاو۔ فلما تعللت من نفاسها، ییٚلہِ بہٕ وۄنۍ نِفاس منٛز پاک گٔیَس، نِفاس چھُ آسان سۄ مُدت ییٚلہِ أکِس خاتوٗنہِ بَچہٕ چھُ تولُد گژھان۔ بَچہٕ تولُد گژھنہٕ پَتہٕ أمِس چھِ نِفاسٕکۍ یِم ایام آسان۔ مےٚ کیٛاہ کٔر کٲم؟ تجملت للخطاب۔ مےٚ دوٚپ، وۄنۍ یہِ مےٚ نِکہٕکۍ پیغام یی، مےٚ کٔر تَمہِ خٲطرٕ وۄنۍ آرٲیِش اختیار۔ یعنی اوٚتام یِمن زَن، ییٚمہِ ساتہٕ مےٚ وضعِ حمل ٲس، تیوٗت کال چھُ پَیی أمِس اوس یہِ حظ یہِ سوگ وغیرہ، أمِس اوس یہِ حظ یہِ عدت گُزارٕنۍ، اَتھ سۭتۍ چھِ سوگ تہِ۔ اَمہِ پَتہٕ ییٚلہِ مےٚ یہِ عدت مۄکلے، مےٚ گٔے وضعِ حمل، مےٚ لٲگۍ پَتہٕ تِم پَلو یِم زَن اٹریکٹ چھِ کَران، یِمَن زَن نِکُک، یعنی پیغام آسہِ سوزُن۔ یعنی وۄنۍ لٲگۍ مےٚ، وۄنۍ کٔر مےٚ زیب زیٖنت اختیار، وۄنۍ کوٚر مےٚ زیب و زیٖنت اختیار، وۄنۍ بن سنور کے میں نکلی، وَنو أسۍ تی أسۍ۔ فدخل عليها أبو سنابل ابن بعكك۔ دَپان أتھۍ اثناہَس منٛز آو اَکھ صحابی، أمِس کیٛاہ اوس ناو؟ ابو سنابل ابن بعكك، رجل من بني عبد الدار۔ یہِ کَمہِ قومُک اوس؟ عبدالدار قبیلُک۔ ہے، یہِ آوا سمجھ؟ سُچویشن چھا یِوان سمجھ؟ نعم۔ فقال، أمۍ کیٛاہ ووٚن مےٚ؟ أمۍ وُچھُس نا بہٕ یَتھ حالتَس منٛز وۄنۍ۔ ما لي أراك متجملة، متجملة۔ مےٚ کیٛاہ باسان ژٕ سٔجِتھ تہٕ سنٛورِتھ؟ ژٕ کیٛاہ باسان مےٚ زیب و زیٖنت اختیار کٔرِتھ؟ کیٛازِ أمِس کیٛاہ چھُ ذہنَس منٛز؟ أمِس چھُ ذہنَس منٛز، أمِس ہے خانٛدار گُزریو، ییٚمِس کیٛاہ یہِ؟ أمِس ہے وٕنکیٚنَس چھُ سوگ چلان۔ ٹھیٖک؟ تہٕ یہِ کیٛاہ؟ لعلك ترجين النكاح۔ ژٕ ما چھَکھ شاید تھاوان نِکہٕچ اُمید؟ ژٕ ما چھَکھ دَپان بہٕ کَرٕ بیٚیہِ نِکاح؟ واللہ، رۄب سُنٛد قسم، ما أنت بناكح، ژٕ ہٮ۪کَکھ نہٕ توٚتام نِکاح کٔرِتھ، حتى يمر عليك أربعة أشهر وعشر، یوٗت کال نہٕ ژےٚ 4 رٮ۪تھ تہٕ 10 دۄہ گُزرنَے۔ یہِ کیٛاہ اوس تیٚلہِ سَمجھان یہِ صحابی؟ یہِ اوس سَمجھان کٲنٛسہِ ہِنٛز تہِ عدت، ییٚمِس خانٛدار مَرِ، تٔمِس چھُ 4 رٮ۪تھ 10 دۄہ، وضعِ حمل نہٕ کِہیٖنۍ۔ اَتھ پٮ۪ٹھ چھُ علامہ ابن قیم صٲب رحمۃ اللہ علیہ اَکھ مسلہٕ لیوٗکھمُت زاد المعادس اندر۔ تِم چھِ وَنان، یِم جمہوٗر صحابہ ٲسۍ نا، تِم ٲسۍ یی چیٖز تھاوان اَتھ منٛز راے کہِ ییٚمِس، یۄس حاملہ آسہِ، ییٚمہِ ساتہٕ أمِس وضعِ حمل گژھِ، أمِس مۄکلہِ عدت۔ یہِ گژھِ تن، حتیٰ کہِ تٔمۍ چھُ یہِ تہِ لیوٗکھمُت زاد المعادس منٛز، وُنہِ چھُ غسلٕے دِوان أہٕنٛدِس خانٛدارس، یورٕ گوٚو بچہِ تولُد، مۄکلے أمِس عدت۔ کیٛازِ قرآن کیٛاہ چھُ وَنان؟ وَأُولَاتُ، سُہ آیت کیٛاہ چھِ اَسہِ؟ وَأُولَاتُ الْأَحْمَالِ أَجَلُهُنَّ أَنْ يَضَعْنَ حَمْلَهُنَّ۔ سورہ طلاقس منٛز۔ تِمن خاتوٗنن، یِمن اللہ تعالیٰ ہن امانت چھُ دیُتمُت، تِمن چھُ تیوٗت کال یہِ حظ یہِ عدت، یوٗت کال تِمن بچہِ تولُد سپدِ۔ مگر بعض صحابہ ٲسۍ، جیسے سیدنا علی رضی اللہ تعالیٰ عنہ و ارضا، عبداللہ بن عباس رضی اللہ عنہما، یِم ٲسۍ دپان ابعد الاجلین، یہِ سمجھو۔ یِم کیٛاہ چھِ وَنان عدت چھِ؟ المتوفى عنها۔ جمہوٗر صحابہ کیٛاہ ٲسۍ وَنان؟ یِم ٲسۍ وَنان وضعِ حمل۔ یِم کیٛاہ ٲسۍ وَنان؟ وضعِ حمل۔ بچہِ گوٚو تولُد، مۄکلے أمِس عدت۔ ٹھیٖک؟ عدت۔ مگر سیدنا علی و ابن عباس اور دیگر، یِم کیٛاہ ٲسۍ وَنان؟ یِم ٲسۍ وَنان ابعد الاجلین۔ ابعد الاجلین۔ دۄیو مُدتو منٛز یۄس دوٗر آسہِ۔ کیٛاہ مطلب دۄیو مُدتو منٛز یۄس دوٗر آسہِ؟ اگر أمِس حمل چھِ، سپوز ییٚمہِ دۄہ خانٛدار گُزریو، اَمے دۄہ چھُ حمل ٹھہریومُت، اَمہِ پتہٕ کۭتۍ کٲلۍ گژھِ یہِ وضعِ حمل أمِس؟ 9 رٮ۪تۍ۔ تیٚلہِ یی وضعِ حملٕے تھاونہٕ، کیٛازِ یہِ چھِنہ دوٗر مُدت۔ اگر أمِس اَمہِ برونٛٹھ چھِ ٲسمٕژ حمل، اَمہِ برونٛٹھ چھِ ٲسمٕژ أمِس امانت رۄبن دیُتمُت، لیکن أمِس چھُ 4 رٮ۪تھ تہٕ 10 دۄہ کھۄتہٕ کم سۄ حمل، تیٚلہِ پیارِ یہِ 4 رٮ۪تھ تہٕ 10 دۄہ۔ تٔتھۍ چھِ وَنان ابعد الاجلین۔ یہِ آوٕ تۄہہِ مسلہٕ سمجھ؟ یعنی یۄس مُدت دوٗر آسہِ، اگر وضعِ حملٕچ مُدت ٲس دوٗر، تیٚلہِ ییٚمِس کیٛاہ تھاونہٕ یہِ حظ یہِ، کیٛاہ چھِ اَتھ وَنان، یہِ حظ یہِ عدت؟ وضعِ حملٕے۔ مگر ییٚلہِ دوٗر مُدت آسہِ، اگر أمِس 4 رٮ۪تھ 10 دۄہ گۄڈٕنیتھٕے یِن، یعنی دوٗر یِن، وضعِ حمل یی اَمہِ برونٛٹھ، تیٚلہِ گٔے 4 رٮ۪تھ 10 دۄہ۔ یۄس مُدت أمِس دوٗر آسہِ، سۄے مُدت یی مُقرر کرنہٕ۔ کَمہِ خٲطرٕ؟ أہٕنٛدِ عدت خٲطرٕ۔ یہِ ٲسۍ وَنان سیدنا علی، سیدنا عبداللہ بن عباس رضی اللہ عنہما۔ بہرحال، أمِس کیٛاہ ووٚن أمۍ؟ أمِس ووٚن أمۍ صحابِیَن، دوٚپنَس، رۄب سُنٛد قسم، ژٕ ہٮ۪کَکھ نہٕ توٚتام نِکاح کٔرِتھ، یوٗت کال ژےٚ کوٗتاہ ٹایم گُزری؟ 4 رٮ۪تھ تہٕ 10 دۄہ۔ قالت صبیعة، دَپان یہِ صبیعہ اسلمیہ کران بیان، فلما قال لي ذلك، ییٚلہِ مےٚ یہِ ووٚن، جمعت إلي ثيابي حين أمسى، یُتھُے شام، وُنہِ چھُ شام گژھنَے، مےٚ لٲگۍ پَلو وَٹٕنۍ، یا مےٚ کٔرۍ پَلو تیار۔ کَمہِ موٗجوٗبَن؟ فأتيت رسول الله، بہٕ کوٚت گٔیَس؟ وۄنۍ چھُ أمِس نٮ۪بر نیرُن، لہذا کٔرِم تِم لباس اختیار۔ فسألته عن ذلك، مےٚ پرٛژھ یِتھ پٲٹھۍ، دوٚپُن، یا رسول اللہ، مےٚ حظ گوٚو یِتھ پٲٹھۍ وضعِ حمل، مےٚ چھِ پتہ شاید مےٚ چھِ عدت یِہوٚے، لیکن مےٚ حظ آو یِتھ پٲٹھۍ فلٲنۍ صحابی، أمۍ حظ ووٚن مےٚ، نہ، ژےٚ چھِ 4 رٮ۪تھ تہٕ 10 دۄہ۔ مےٚ پرٛژھ یہِ مسلہٕ۔ فأفتاني، پیغمبر صٲبو دیُت مےٚ فتوا، کیٛازِ یہِ کیٛاہ چھُ مسلہٕ؟ تہٕ فتوٕے۔ أمۍ دیُت مےٚ فتوا، بأني قد حللت حين وضعت حملي۔ ژٕ گٔیَکھ تَمی ساتہٕ حلال، ییٚمہِ ساتہٕ ژےٚ وضع حمل گوٚے۔ ژٕ ہٮ۪کَکھ وۄنۍ نکاح کٔرِتھ۔ ژٕ ہٮ۪کَکھ وۄنۍ نکاح کٔرِتھ۔ وأمرني بالتزويج إن بدا لي۔ دوٚپنَس، اگر ژےٚ کانٛہہ سبب بَنی، سبب مطلب گوٚو ژےٚ یی پیغام، ژٕ ہٮ۪کَکھ نکاح کٔرِتھ۔ قال ابن شهاب، یعنی یہِ چھُ راوی، یہِ چھُنہٕ پیغمبر صٲبٕنۍ الفاظ وۄنۍ، یہِ چھُ ابن شہاب الزہری، یُس زَن جرح تعدیلُک امام اوس۔ دَپان، ولا أرى بأسا، مےٚ چھُنہٕ باسان یَتھ منٛز کٕہٕنۍ تہِ مسلہٕ، أن تتزوج حين وضعت، کہِ اکھ خاتوٗن کرِ تَمہِ ساتہٕ نکاح ییٚلہِ أمِس وضع حمل گٔے، مگر نفاسے یورٕ چلان چھُ۔ نفاسٕکۍ ایامن منٛز ہیٚکیٛاہ کٔرِتھ؟ یہِ ہیٚکہِ کٔرِتھ، البتہ شوہر ہیٚکہِ نہٕ أمِس نزدیٖک گٔژھِتھ۔ یِتھ پٲٹھۍ حیض واجنہِ خاتوٗن ہٮ۪کو نکاح کٔرِتھ، یِتھ پٲٹھۍ حیض واجنہِ خاتوٗن چھِنہ نکاح جٲیِز کرُن، نفاس واجنہِ خاتوٗن تہِ چھِ نکاح جٲیِز کرُن، لیکن شوہر یی نہٕ، یِتھ پٲٹھۍ نہٕ حیضس منٛز شوہر ہیٚکہِ نزدیٖک یِتھ، ٹھیٖک، تِتھ پٲٹھۍ ہیٚکہِ نہٕ یہِ حظ یہِ نفاسس منٛز تہِ یِتھ۔ وإن كانت في دمها، دَپان اگر ژےٚ أمِس وُنہِ خوٗنٕے چھُ چلان، یعنی نفاسُک یُس چھُ، غير أنه لا يقربها زوجها حتى تطهر۔ أمۍ کٔر ہُتھ وضاحت، یعنی نفاسس منٛز یُتھُے أمِس وضع حمل گٔے، أمِس چھِ نفاس کہِ ایام چلان، یہِ ہیٚکہِ نکاح کٔرِتھ، الا کہِ شوہر یِیَس نہٕ نزدیٖک۔ یِتھ پٲٹھۍ حیضُک مسلہٕ چھُ، یِتھے پٲٹھۍ چھُ نفاسُک ییٚتٮ۪تھ مسلہٕ۔ یہِ آو سمجھ وۄنۍ حدیث؟ موضوع الحدیث۔ دَپان یَتھ حدیثس منٛز کیٛاہ چھُ اَسہِ اصل مضموٗن؟ بیان عدة المتوفى عنها إذا كانت حاملة۔ تٔمِس خاتوٗنہِ ہٕنٛز عدت کیٛاہ چھِ، ییٚمِس خانٛدار گُزرِ مگر سۄ آسہِ حاملہ؟ تٔمِس آسہِ اللہ تعالیٰ ہن دیُتمُت امانت۔ وۄنۍ کۭژاہ چھِ تٔمِس عدت؟ وضع حمل، شارٹس منٛز وضع حمل۔ اگر غیر حاملہ آسہِ، تیٚلہِ چھِ 4 رٮ۪تھ تہٕ 10 دۄہ۔ اتھ منٛز آیہِ کینٛہہ کلمات، دپان تحت سعد بن خولہ، یعنی یہِ چھُ سعد، یہِ چھُ ونناونہٕ، بہٕ ٲسٕس تحت سعد بن خولہ، مراد چھِ أو زوجة له، بہٕ ٲسٕس تٔمۍ سٕنٛز خانٛدارِنۍ۔ تحت مراد کیٛاہ چھُ؟ نکاحس منٛز۔ شہد بدرا، سُہ چھُ پَیی اَسہِ غزوہ بدر، یہِ چھُ تَتھ منٛز گوٚمُت یہِ حظ یہِ شٲمِل۔ فتوفي، یعنی توفاه بالموت، سُہ گُزریو، اللہ تعالیٰ ہن دیُت تٔمِس موت۔ وهي حامل، اور یہِ کیٛاہ ٲس؟ حامل، یعنی أمِس ٲس اللہ تعالیٰ ہن سوٗزمٕژ امانت۔ فلم تنشب، سُہ ووٚن اَسہِ، تنشب مطلب گٔے کہِ مےٚ درٛاو نہٕ زیادٕ ٹایم اَتھ حملہِ کینٛہہ، کم ٹایمہٕ پَتٕے گٔے مےٚ یہِ وضع حمل۔ تعلت من نفاسها، ییٚلہِ بہٕ وۄنۍ نفاس نِش کیٛاہ گٔیَس؟ یعنی سلمت منه وتطهرت، ییٚلہِ بہٕ اَمہِ نفاس نِش گٔیَس وۄنۍ پاک، یعنی پاک گٔیَس وۄنۍ، نفاس چھُ آسان یِہوٚے ولادہ، ییٚمہِ ساتہٕ یہِ بچہِ زٮ۪وان چھُ۔ تجملت للخطاب، مےٚ کیٛاہ کوٚر؟ پیغام دِنہٕ والٮ۪ن ہٕنٛدِ خٲطرٕ کٔر مےٚ آرٲیِش اختیار۔ گوٚو اَتہِ کیٛاہ توٚر فِکرِ؟ یۄس بغیر نکاح آسہِ، سۄ ہیٚکہِ زیب و زیٖنت، مگر کَتہِ چھَس کَرٕنۍ؟ گَرَس منٛز۔ یہِ ما چھِ أمِس نیٚبرٕ کَنہِ نیرُن یَپٲرۍ تہٕ أتنی۔ گَرَس منٛز کَرِ یہِ زیب و زیٖنت اختیار۔ یہِ لاگہِ نہٕ وۄنۍ تِم پَلو۔ جیسے فرق چھِنہ آسان، یۄس أمِس عدت آسہِ چَلان، بیٚیہِ ییٚمِس سوگ آسہِ، تٔمۍ سٕنٛدٮ۪ن پَلوَن تہٕ ییٚمِس سوگہٕ واجنہِ خاتوٗن کیٛاہ چھُ کَرُن؟ تٔمِس چھِ نہ لاگٕنۍ رنٛگیٖن پَلو، نہ چھُ سۄرمہٕ لاگُن، نہ چھَس مٲنٛز لاگٕنۍ یِمَن 4 رٮ۪تَن 10 دۄہَن منٛز، یا یوٗت کال نہٕ وضع حمل گژھِ۔ یِم تہِ آرٲیشی تہٕ زیبٲیشی ہِنٛدۍ چیٖز چھِنہ آسان، تِم چھِس نہٕ لاگٕنۍ، سِمپٕل۔ مگر ییٚمِس خاتوٗن چھُ وۄنۍ اِجازت۔ آو سمجھ؟ ییٚمِس عدت مۄکلے، أمِس چھُ وۄنۍ اِجازت، أمِس چھُ سوگ کِہیٖنۍ۔ ابو سنابل، دَپان أمِس ہسا اوس ناو، قیل اسمه عمرو، أمِس کیٛاہ اوس ناو؟ کینٛژھا ووٚن أمِس اوس ناو عمرو۔ تہٕ باقیو چھُ بیٚیہِ تہِ کینٛہہ ووٚنمُت، القرشی الابدری، یہِ اوس قریشی، یعنی مدیٖنُک صحابی۔ ٹھیٖک؟ ترجیٖن، یعنی مراد چھُ مخففہ۔ النکاح الزواج بالناقہ بصالة النکاح، یہِ آو اَسہِ وۄنۍ۔ یا باقٕے یِم پَلو جمع کَرٕنۍ۔ ابن شہاب، أمِس اوس پوٗرٕ ناو محمد ابن مسلم بن عبید اللہ ابن عبداللہ ابن شہاب القرشی الزہری۔ مختصراً چھِ أمِس وَنان ابن شہاب زہری۔ یہِ گوٚو جرح تعدیلُک امام۔ ٹھیٖک؟ یہِ زاو 58، یہِ کیٛاہ چھِ أسۍ وَنان؟ 58 ہجری منٛز چھُ یہِ زامُت، 58 ہجری منٛز۔ پتہٕ چھُ گُزریومُت یہِ رمضانس منٛز۔ اچھا، الشرح الاجمالی، یُس اتھ مختصر شرح چھُ۔ تخبر سبيعة بنت حارث الأسلمية۔ اَسہِ چھِ خبر دِوان یہِ راویہ، أمِس کیٛاہ ناو اوس؟ سبیعہ بنت حارث الاسلمیہ۔ یہِ کیٛاہ وَنان؟ وكانت تحت سعد بن خولة۔ دَپان، بہٕ ہسا ٲسٕس کٕہٕنٛدِس نِکاحَس منٛز؟ سیدنا سعد بن خولہ سٕنٛدِس نِکاحَس منٛز۔ أنه توفي عنها في حجة الوداع۔ سُہ گُزریو حجۃ الوداع کہِ ؤری۔ بمكة، کَتہِ؟ مکس منٛز۔ مگر وهي حامل۔ بہٕ ٲسٕس اَمہِ وِزِ حاملہ۔ ٹھیٖک؟ فوضعت بعد موته بليال۔ پتہٕ گٔے کینٛہہ رٲژٕ، مےٚ زاو بچہِ۔ یعنی کینٛژھو چھُ ووٚنمُت کم سے کم 7 رٲژ، کینٛژھو چھُ ووٚنمُت 2 رٮ۪تھ۔ تہٕ اَمہِ پتہٕ زاو بچہِ۔ فرأت أن عدتها قد انتهت۔ بہٕ ٲسٕس سمجھان کہِ مےٚ کیٛاہ مۄکلے؟ مےٚ مۄکلے عدت۔ بوضع الحمل۔ کیٛازِ؟ وضع حمل گٔے، كما ذكر الله تعالى في سورة الطلاق۔ یِتھ پٲٹھۍ رۄبن ووٚن نا سورہ طلاقس منٛز۔ فلما تطهرت من نفاسها طرحت ثياب الإحداد۔ دَپان، ییٚمہِ ساتہٕ وۄنۍ یہِ نِفاس مۄکلیو، مےٚ کٔڑۍ کَم پَلو وۄنۍ نٮ۪بر؟ یِم یِم سوگٕکۍ پَلو چھِ آسان۔ ولبست ثیاب الجمال، مےٚ کیٛاہ لٲگۍ؟ مےٚ لٲگۍ خوٗبصوٗرت پَلو، یعنی ییٚمہِ سۭتۍ وۄنۍ بیٚیہِ گژھِ نِکہُک پیغام وغیرہ۔ مےٚ کٔر وۄنۍ زیب و زیٖنت اختیار۔ لیتبین للخطاب انقضاء، یعنی اَمہِ سۭتۍ تَرِ فِکرِ، مےٚ پیغام دِن کہِ بہٕ ہسا گٔیَس وۄنۍ اَمہِ نِش، یعنی مےٚ چھَنہٕ وۄنۍ عدت کینٛہہ۔ فدخل علیہا رجل، دَپان، لیکن أتھۍ اثناہَس منٛز آو شخص اکھ، یقال لہ ابو سنابل۔ أمِس کیٛاہ اوس ناو؟ ابو سنابل ابن بعککن۔ ابو سنابل ابن بعککن۔ فسألہا لماذا کانت متجملۃ۔ تٔمۍ کوٚر مےٚ سوال، ژےٚ کیٛازِ یِم لٲگمٕتۍ یِم زیب و زیٖنت وٲلۍ پَلو؟ لعلہا تؤمل ان تتزوج، ژےٚ ما چھِ اُمید کہِ ژٕ کَرَکھ خانٛدر وٕنکیٚس؟ واقسم لہا انہا لا تصلح، پَتہٕ تھوونَس قسم، دوٚپنَس، چانہِ خٲطرٕ چھُنہٕ وُنہِ جٲیِز، حتی تتربص اربعۃ اشہر و عشر لیال، یوٚت کال نہٕ ژٕ 4 رٮ۪تھ تہٕ 10 دۄہ گُزارَکھ۔ ژےٚ چھِ عدت کۭژاہ وُنہِ؟ 4 رٮ۪تھ تہٕ 10 دۄہ۔ کما ذکر اللہ عز وجل فی سورۃ البقرہ، یِتھ پٲٹھۍ رۄبَن کَتہِ ووٚن؟ سورہ بقرہس منٛز ووٚن نہ کہِ یِمن خانٛدار آسان مران، تِمن کۭژاہ چھِ یہِ حظ یہِ اربعۃ اشہر و عشرا۔ نعم۔ فذهبت الی النبی، دپان یہِ گٔے پیغمبر صٲبس نِش، فاستفتته، پتہٕ موٚنگنس فتوا۔ فافتاها، پیغمبر صٲبو دیُتُس فتوا، بان عدتها انقضت، کہِ چٲنۍ عدت چھِ مۄکلیمٕژ، وحلت للازواج حین وضعت، ژےٚ چھُے تَمے ساتہٕ وۄنۍ نکاح جٲیِز ییٚمہِ ساتہٕ ژےٚ وضع حمل گٔے۔ وذلك لانقطاع علاقتها من زوجها بوضع حملها فكانت آية الطلاق، تِکیٛازِ آیت الطلاق کیٛاہ چھِ؟ وأولاة الأحمال أجلهن أن يضعن حملهن، کہِ ییٚمہِ ساتہٕ تہِ یِمن وضع حمل گژھِ، یِم گٔے پاک، یِم ہٮ۪کن نکاح کٔرِتھ۔ یہِ آو سمجھ؟ فوائد الحدیث، اَمہِ منٛز کیٛاہ مسٲیِل گٔے اخذ؟ شیخن چھِ اَتھ منٛز 10 مسلہٕ کٔڑمٕتۍ۔ دَپان گۄڈٕنیُک چیٖز چھُ انتہاء عدة الحامل المتوفى عنها بوضع حملها۔ یہِ گوٚو نا واضح؟ تٔمِس خاتوٗنہِ کیٛاہ چھِ عدت، ییٚمِس اللہ تعالیٰ ہن آسہِ امانت سوٗزمٕژ؟ تٔمِس کۭتِس کالس چھُ پیارُن؟ وضع حمل خٲطرٕ۔ بچہِ زاو، بچہِ گوٚو تولُد، أمِس مۄکلے یہِ عدت۔ نمبر 2، انہ لا بد من وضع جمیع الحمل۔ یہِ چھِ تمام حملن ہٕنٛدِ خٲطرٕ، یہِ تھٲیزیو یاد۔ یہِ نہٕ تُہۍ ؤنِو تہٕ یہِ چھُ صرف ییٚمِس خانٛدار گُزرِ تہٕ تٔمۍ سٕے یوت چھِ شاید وۄنۍ پتہٕ اوس سۄ حاملہ تہٕ کیٛاہ چھِ اَتھ وَنان، تٔمۍ سٕے یوت چھُ یہِ وضع حمل۔ اگر کٲنٛسہِ خاتوٗن دِتُکھ طلاق، حملہِ منٛز ہٮ۪کو طلاق دِتھ؟ پوٚر نا اَسہِ پٔتمہِ لٹہِ؟ حملہِ منٛز ہٮ۪کو طلاق دِتھ۔ اور أمِس گٔے وۄنۍ پگہٕے وضع حمل، مۄکلے أمِس تہِ عدت۔ أمِس چھُنہٕ وۄنۍ پیارُن ثلاثۃ قروء۔ گوٚو ییٚمہِ تہِ قٕسمٕچ حمل آسہِ نا، ییٚمہِ تہِ قٕسمُک طلاق پتہٕ آسہِ نا، طلاق ٲسِن یا خانٛدار ٲسِنَس گُزریومُت، أمِس کیٛاہ چھُ تیٚلہِ؟ وضع حمل۔ نمبر 3، ان العدة تنتهي بوضع الحمل۔ یہِ چھِ اینڈ گژھان أتنی عدت۔ وان كانت في دم نفاسها۔ اگر چھُنہٕ أمِس نفاسُک دۄہ آسان، نکاح ہیٚکہِ یہِ کٔرِتھ، البتہ ہُہ شرط چھُ کہِ نزدیٖکی ہیٚکہِ نہٕ کٔرِتھ یوٗت کال نہٕ نفاس نِش یہِ پاک گژھِ۔ اور نمبر 4، انتہاء الاحداد بانتہاء۔ عدت مۄکلے، سوگ تہِ مۄکلیو۔ أکِس خاتوٗن کۭتِس کالس چھِ عدت؟ نہ نہ، یہِ چھُنہ الگ۔ طلاق یافتہ خاتوٗن چھِ ثلاثۃ قروء، سوگ چھُنہٕ تٔمِس کینٛہہ، سۄ چھِ طلاق یافتہ۔ سوگ چھُ تٔمِس خاتوٗنہِ آسان، ییٚمِس کیٛاہ مَرِ؟ خانٛدار۔ مگر أمِس تہِ کر مۄکلہِ سوگ؟ ییٚمہِ ساتہٕ أمِس عدت مۄکلہِ، یا یہِ زَن آسہِ حاملہ، أمِس مۄکلہِ نا عدت، سوگ تہِ مۄکلیو۔ کانٛہہ وَنہِ ہے عدت مۄکلے، سوگ مۄکلیوس نہٕ، نہ، أمِس مۄکلیو عدت تہِ، أمِس مۄکلے سوگ تہِ۔ یعنی عدتس سۭتۍ چھِ کیٛاہ مۄکلان أمِس؟ سوگ تہِ۔ پوٗنٛژِم، اجتناب المحادہ لجمیع ثیاب الجمال والزینہ۔ تیٚلہِ توٚر فِکرِ، ییٚمِس سوگ آسہِ چلان، تٔمِس چھُ کَمہِ نِش روزُن دوٗر تیٚلہِ؟ اجتناب کَرُن۔ سۄ لاگہِ نہٕ زرکہٕ برکہٕ واجِنۍ پَلو، سۄ لاگہِ نہٕ زیٖنت وٲلۍ پَلو، یِتھَے پٲٹھۍ زیورات وغیرہ، سۄ کَرِ نہٕ تِمَن ہُنٛد استعمال۔ أتھۍ منٛز یی پَتہٕ سۄرمہٕ، أتھۍ منٛز یی پَتہٕ مٲنٛز، ہاں، أتھۍ منٛز یِن باقٕے تِم چیٖز یِم تہِ آرٲیشہِ خٲطرٕ چھِ اَکھ خاتوٗن کَران، مُشُک وُشُک وغیرہ، تِم سٲری چیٖز چھِنہٕ أمِس کَرٕنۍ کینٛہہ۔ اور شیٚیِم، الا کہِ اگر أمِس مثال کے طور پہ علاج خٲطرٕ پیٚیہِ کَرُن کینٛہہ، مثال أمِس چھُ علاج، أمِس چھِ ترٛاوٕنۍ دوا وغیرہ، تَتھ کیٛاہ کَرِ؟ تِم چیٖز چھِ ترٛاوٕنۍ۔ شیٚیِم، جواز المکالمة المرأة الرجل۔ دَپان جٲیِز چھُ اَکھ زٔنۍ کَرِ أکِس مَردَس سۭتۍ کَتھ۔ زَنہِ تہٕ مَردَس چھا مُطلقاً کَتھ کَرنَس ممٲنیت؟ نہ۔ تِم ہٮ۪کَن پانہٕ ؤنۍ کلام کٔرِتھ، مگر اذا لم تخش فتنة، ییٚلہِ نہٕ فتنُک اندیشہِ آسہِ۔ اَتٮ۪ن کِتھ پٲٹھۍ گوٚو یہِ مسلہٕ واضح؟ تٔمۍ صحابی آو نا أمِس نِش، تٔمۍ وٕچھ نا یہِ پَلو منٛز، تٔمۍ ووٚن نا، تِمن چھِکھ دَپان بہٕ کَرٕ بیٚیہِ خانٛدر، ژےٚ چھِی نہٕ وٕنکیٚنَس جٲیِز۔ یِمو کٔر نا پانہٕ ؤنۍ کَتھ، تٔمۍ دوٚپُس نہ۔ آو سَمٕجھ؟ گوٚو لہذا أکِس مردس سۭتۍ ہیٚکہِ اکھ خاتوٗن کتھ کٔرِتھ فتنٕکۍ بٔچِتھ۔ یعنی پتہٕ چھُ آمُت شریعتس منٛز، ولا تخضعن بالقول، کلامس منٛز گژھِ نہٕ یہِ نرمی تھاوٕنۍ، یتھ أسۍ کٲشِر پٲٹھۍ چھِ وَنان سُہ لچر گژھِ نہٕ تھاوُن، ییٚمہِ سۭتۍ ہُمِس باسہِ، ییٚمِس زن مرض آسہِ، تٔمِس باسہِ نہ کیٛاہ تام موقعہٕ آو، سُہ چھُ تھاوُن خیال۔ ولم تحصل الخلوة۔ یِتھے پٲٹھۍ چھُ یاد تھاوُن، ییٚمِس اجنبی مردس سۭتۍ یہِ کتھ کرِ نا، تٔمِس سۭتۍ چھنہٕ أمِس تنہٲیی منٛز، زٕے آسان، یِم کمرٕ آسہِ بنٛد، تتٮ۪ن چھنہٕ أمِس جٲیِز۔ خلوت چھَنہٕ اختیار کَرٕنۍ جٲیِز أمِس سۭتۍ، باقٕے ہیٚکہِ کلام کٔرِتھ۔ جواز الاقسام للتاکید، دَپان کٲنٛسہِ تاکیٖد کرنہٕ خٲطرٕ ہٮ۪کو قسم ہٲیِتھ، مگر ولو بدون سبب، اگر نہٕ ژےٚ ووٚنُے کٲنٛسہِ قسم ہاو۔ اَتٮ۪ن کَتہِ درٛاو سُہ مسلہٕ؟ تٔمۍ ووٚن نا، واللہ، قسم چھُم اللہ تعالیٰ، ژٕ ہٮ۪کَکھ نہٕ توٚتام نکاح کٔرِتھ۔ أمِس ؤنِو وۄنۍ کٲنٛسہِ ژٕ ہاو قسم۔ گوٚو بغیر سبب تہِ ہیٚکہِ اکھ اِنسان قسم ہٲیِتھ۔ کَمہِ خٲطرٕ؟ تاکیٖد خٲطرٕ۔ اور ٲٹھِم، ورع نساء الصحابہ، صحابیات یِم زَن خاتوٗن آسہٕ، تِہُنٛد ورع، تِہُنٛد زُہد، تِہُنٛد تقویٰ، رضی اللہ عن الجمیع، اللہ تعالیٰ گژھن تِمن سارنٕے رٲضۍ۔ توٚر نا فِکرِ؟ یعنی شریعتس پابنٛد روز تِم۔ ییٚلہِ شریعتن پابنٛدی مۄکلٲو، تِم تہِ سمجھ پنُن پان أسۍ چھِنہٕ پابنٛد۔ یا اَمہِ برونٛٹھ کُن تہِ وٕچھو أسۍ اُمہِ حبیبہ سُنٛد حدیث، یۄس ترٛیٚیمہِ دۄہ بعدٕے چھِ انناوان مُشُک، پتہٕ چھِ ملان پننٮ۪ن نرٮ۪ن، پتہٕ چھِ یِمن دپان، دوٚپنس، ترٛینٕے دۄہن ہیٚکہِ اکھ خاتوٗن سوگ کٔرِتھ، یُس أمِس قریبی رشتہٕ دار گُزرِ۔ ییٚلہِ لایقہِ خاندار گُزرِ، تیٚلہِ گٔے 4 رٮ۪تھ 10 دۄہ۔ گوٚو یہِ کیٛاہ ٲس؟ یہِ ٲس پریکٹِکلی عمل۔ صحابیات آسہٕ پریکٹِکلی دیٖنس پٮ۪ٹھ عمل کران۔ تی چھِ ونان، دپان تِمن اندر اوس ورع، تِمن اندر اوس تقویٰ، تِمن اندر اوس زُہد۔ اور نٔیِم، مشروعیت جمع المرأة ثيابها على نفسها عند الخروج۔ ییٚلہِ کانٛہہ خاتوٗن دپہِ، مےٚ چھُ گرِ نیرُن، أمِس چھُ جٲیز، یہِ ہیٚکہِ واریاہ پلو جمع کٔرِتھ۔ ییٚمۍ تہِ کیٛاہ کوٚر؟ ییٚلہِ پیغمبر صٲبُن یہِ چھُ ونان، مےٚ کٔرۍ جمع پلو، یا مُمکِن آسہِ دَپان، أمۍ ٲسۍ لٲگمٕتۍ تہِ گُتٕلۍ پلو، أمۍ ٲسۍ مٔٹۍ پلو لٲگمٕتۍ، ٹھیٖک؟ لِیَکوٗنوٗا أَسْتَرَ لَہَا، تاکہِ یہِ بنہِ تُہنٛدِ خٲطرٕ پردٕ پوشی ہُنٛد سامان۔ اور دٔہِم تہٕ ٲخری، أَنَّهُ لَا بُدَّ مِنْ رِضَا الْمَرْأَةِ بِالزَّوَاجِ۔ أکِس خاتوٗنہِ ہِنٛدِ اجازتہٕ ورٲے گژھِ نہٕ نکاح۔ نکاحس منٛز چھُ شرط رضامندی کٔمۍ سٕنٛز گژھِ آسٕنۍ؟ سُہ کِتھ پٲٹھۍ توٚر فِکرِ ییٚتٮ۪ن؟ تیٚلہِ مےٚ ؤنِو، حدیث منٛز کِتھ پٲٹھۍ توٚر تۄہہِ فِکرِ کہِ خاتوٗنہِ ہِنٛدِ رضامندی بغٲر گژھِ نہٕ نکاحٕے؟ أمِس کیٛاہ ووٚن پیغمبر صٲبو؟ وَأَمَرَنِي بِالتَّزْوِيجِ إِنْ بَدَا لِي۔ اگر سبب بنے، ژٕ ہٮ۪کَکھ نکاح۔ سبب منٛز چھُنہ یہِ، ییٚلہِ ژےٚ مرضی آسی۔ ژٕ دَپَکھ بہٕ کَرٕ نہٕ نکاح، ژےٚ کُس کَری فورس؟ ژٕ دَپَکھ بہٕ کَرٕ نکاح، ژےٚ کُس ہیٚکی رُکٲیِتھ؟ گوٚو لہذا چھِ کنسنٹ کٔمۍ سٕنٛز ضوٚرَتھ آسان؟ ییٚمِس نکاح آسہِ کَرُن۔ چاہے پَتہٕ یہِ انمیرِڈ ٲسِن، چاہے یہِ ثیب بِکٕر ٲسِن یا ثیب شوہر دیٖدہ ٲسِن، تہٕ أمِس چھُ بیٚیہِ نکاح کَرُن، أہٕنٛز اجازت چھِ منٛگُن۔ بلکہِ حدیث منٛز پوٚر اَسہِ، بِکرِ ہُنٛد اجازت کیٛاہ گوٚو؟ یۄس انٲری چھِ اَسہِ، خاموشی، خاموشی۔ اور یۄس ثیب آسہِ، سۄ وَنہِ زیٚیہِ سۭتۍ کہِ مےٚ چھا نکاح کَرُن کِنہٕ کِہیٖنۍ نہٕ۔ یُتُے پَرو۔ سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك.